گایز۔ ٹھیٖک چھا؟ سو اَسہِ دوٚپ تیٚلہِ أسۍ کِتھ کٔنۍ کَرو، بوٗٹ سٹریپَس منٛز کِتھ کٔنۍ کَرو أسۍ، چینجز اَنو أسۍ۔ سو we said کہِ something happened. Okay. So we said کہِ أسۍ کَرو اگر اَکھ چیٖز کٲم کہِ we have the .scss files. یُس زَن .scss file چھِ، that is a Sass file. Sass files منٛز اَنہٕ بہٕ چینج وغیرہ سورُے، ٹھیٖک؟ Then I can compile that to the CSS, simple as it is. یہِ سُے تھوٚو مےٚ ییٚتٮ۪ن اَسہِ CSS folder کوٚر اَسہِ style.css وغیرہ کوٚر اَسہِ۔ And we use the npm, okay, Node package manager. So we installed Node.js firstly. So Node.js ییٚلہِ اَسہِ install کوٚر, we can then use the command line or command prompt, command line, you know, commands using the npm. Like we firstly initialized the npm, okay? We got the package.json, and whatever we load then, that will be in the JSON file itself. If you see the JSON file here, so there are the dependencies, like we have installed the Sass. So last time we installed the Sass, okay, using the npm. Okay, we installed the Sass, okay, npm install Sass or npm i. We can use the npm install, npm install Sass, or we can say i, using the install. We can have the shortcut i. So that will install the Sass for me. Okay, that is here, the node modules. So if I open the node modules here, and we have lots and lots of step about this, and we have here the Sass, as you could see here. Okay, and then we have the whatever we require for the Sass files. So now we can use the Sass files where we have the variables, we have mixins, we have the nesting, we said we can import things, we can have inheritance, we have operators, conditionals, everything we can have in the Sass. Now, typically what we do today is, because we want not just to create a Sass file here, and because what we can do here is we need to have a Sass file first. We need to have what? .scss file, and we can convert that into the normal CSS. The question is, we have a Bootstrap. Okay, we have Bootstrap, and Bootstrap has its own files. They are like CSS files and all. So how to use to update Bootstrap files and create your own version of bootstrap.css? Same way, how to use Font Awesome and create your own version of Font Awesome, okay? Or JavaScript and create your own version of JavaScript. So for that, we can install the Bootstrap using the npm, okay? When you install the npm, the Bootstrap we can install, we will get the Sass files of Bootstrap. All the Sass files for everything, for nav, for modals, for whatever we have read about in Bootstrap, for everything we will have a Sass file. So later on we can change that, okay, and we can convert that into the CSS file, and then link this CSS file with our project, and we will have our own version of Bootstrap. This is the idea. We will actually do it. Or is my voice going? Can you guys hear me? Hello? Yes, sir. Yes, sir. We can hear you. Okay. Now, in this here, let me close the node modules. Firstly, if I don't have a node module here, but I have the package.json here, which is here. That's why we say, if we say .ignore, .gitignore, we have put up the node modules there. So on my GitHub, this node module will not be there because it will not be uploaded. Now for that, what we have to do is, what we should do is we can have here what? We can say npm install. Okay. When I say npm install, it will install all these things, all the dependencies here. What are the dependencies we have? All the dependencies will be installed automatically. Now, what the first thing we will do is here we will create our own folder of script, that is JavaScript. For the JavaScript, we have a script. Okay. And okay, and here I will create a one file that is my own version of script.js, because when we try to develop a project later on, we will have all these things. We have a script file where we will have the script.js, and we will have the Sass folder where we have all the Sass files, and then we will have our own versions of the Bootstrap, in a CSS folder, for example. Own version of JavaScript, that will be in my script folder. Own version of Font Awesome and so on. So what I am trying to do is, firstly, I will install now the Bootstrap here. So I will go to the terminal. Now I need to install Bootstrap because I have to update the Bootstrap. Then Bootstrap should be installed here. So I will do, because I told you either you can use the CDN for the Bootstrap or you can download the Bootstrap. But now I want the Sass files of Bootstrap. Because I want to change. So therefore I need to have a Sass files of the Bootstrap. So that is why what I do first is I will install the Bootstrap. So how I will install the Bootstrap? I say np, Node Package Manager, npm. Then I can say install or I can say i. Then I will say Bootstrap. Okay. Now it will create a Bootstrap folder. Okay. Has it created? Where does it create? أمۍ کوٚرا کِنہٕ یِمو کینٛہہ error کینٛہہ؟ سر، أمۍ ہو، Added two packages، ہے نا؟ Yes, sir. Run npm find for details and so on. مگر چھُ کَتہِ؟ ہمارا جو یہ ہے نا، کیا بولتے ہیں اس کو، سیس میں ہی ہے نا ہم۔ اس میں اس نے کہیں پہ بوٹ سٹریپ کیا لوڈ؟ نو سر، اَسہِ کٔر غلط کمانڈ۔ یہ ہے نا نوڈ، یہ بیسکلی نوڈ ماڈیولز میں کرے گا نا۔ Here is the Bootstrap. اس نے یہ کیا یہاں پہ، ٹھیک ہے۔ Now he has created the Bootstrap here folder, and we can see here there is the dist folder here. Okay, in the dist folder we have the CSS. Now you could see here we have the CSS files here of the Bootstrap. Yes, sir. Okay, and we have the JavaScript here. We have all the JavaScript, نا، bundle.js ٲسۍ کران استعمال۔ Yes, sir. That is here. And if you see, there is SCSS folder, okay, and there is SCSS for everything. ہمارے پاس نارمل بھی ہے، کیونکہ یَس یِوان چھیڑو أسۍ، یُس اَسہِ بوٗٹ سٹریپُک اورُک چھُنہ سۭتۍ، مطلب، یُس أمۍ سُنٛد CSS اورٕ چھُنہ، bootstrap grid.css، bootstrap grid min.css، یِمن سۭتۍ چھیڑٕ نہٕ بہٕ کینٛہہ، ٹھیٖک چھا؟ أسۍ ہسا کران بوٗٹ سٹریپ min.css کران لِنک، أسۍ چھِنہ کران یہِ لِنک أسۍ؟ Yes, sir. اَتھ سۭتۍ چھیڑٕ نہٕ بہٕ کینٛہہ، ٹھیٖک چھا؟ بہٕ کَتھ سۭتۍ چھیڑٕ؟ بہٕ کَرٕ کٲم، مےٚ چھُنہ basically I have here the SCSS files also. I have mixins, I have helpers, I have forms, utilities, vendors, accordion چھُ، alert چھُ، badge چھُ، breadcrumb چھُ، button group چھُ، buttons چھُ، for everything، carousel چھُ، کٔرۍ نا اَسہِ یِم چیٖز، carousel وروزل کارڈ کوٚر نا اَسہِ؟ Yes, sir. Also have the SCSS file for that. So that means I can create my own version and then recompile it to get the things. آو ژےٚ سمجھ یِوان؟ You getting what I'm saying? Yes, sir. So what I will do now is, because what I want is کہِ مےٚ گژھِ آسُن بوٗٹ سٹریپ سورُے، یہِ مےٚ بوٗٹ سٹریپ چھُ اورٕ، یہِ مےٚ بوٗٹ سٹریپ چھُ ریڈی میڈ، وہ سارا چیز ہونا چاہیے اور میرے اپنی چیزیں بھی ہونی چاہیے اس میں، ٹھیک ہے؟ So therefore I need a combination of two. I need a combination of two. So how can I do it? I need to create a Sass file for that. You getting me? So what I am trying to achieve here is کہِ مےٚ گژھِ آسُن، سِمپل کَتھ چھِ کہِ مےٚ گژھِ آسُن بوٗٹ سٹریپ، یہِ ریڈی میڈ چھُ سُہ سورُے گژھِ نا آسُن؟ Yes, sir. Plus گژھِ مےٚ آسٕنۍ بیٚیہِ یِم بہٕ چینجز اَنہٕ اَتھ منٛز، مےٚ پَنٕنۍ مرضی چھِ کَتٮ۪ن کۄس چینج اَنہٕ بہٕ، as per my company is telling me کہِ you have this theme and that theme and you have to do these things. Those changes have to be added with the Bootstrap. So that means I can't do it with the Bootstrap یُس زَن اورُک چھُ اَسہِ بوٗٹ سٹریپ، چھُنہ؟ یُس اَسہِ اورٕ bootstrap.css چھُ یا min.css، تَتھ سۭتۍ کَرٕ نہٕ چھیڑٕ نہٕ بہٕ کینٛہہ۔ مگر بہٕ ہٮ۪کہٕ نا رٔٹِتھ یُس مےٚ سیس فایل چھُ، ٹھیٖک چھا؟ کہِ بہٕ کَرٕ پننہِ چینجہِ أکِس سیس فایلہِ منٛز، .scss file چھِ مےٚ، بہٕ اَنہٕ تَتھ چینج، بہٕ کیٛاہ کَرٕ کٲم، یُس بہٕ یہِ سیس فایل بَناوٕ، اَتھ منٛز اَنہٕ بہٕ اِمپورٹ کٔرِتھ گۄڈٕ بوٗٹ سٹریپ سورُے۔ ہو نا؟ گوٚو سُہ سورُے یی یَتھ فایلہِ منٛز۔ یہِ بوٗٹ سٹریپ فایل چھےٚ، سُہ سٲرٕے یی یَتھ فایلہِ منٛز، یۄس بہٕ SCSS file بَناوٕ۔ پَتہٕ کَرٕ بہٕ بیٚیہِ اَتھ منٛز چینجز۔ ٹھیٖک؟ پَتہٕ کَرَن بہٕ یہِ فایل، یۄس مےٚ پَنٕنۍ SCSS، bootstrap.scss بَنٲو، کَمپایل۔ یہِ کَرَن بہٕ کَمپایل اِنٹو bootstrap.css۔ تہٕ یہِ کَرٕ بہٕ لِنک پنٛنِس پرٛوجَکٹَس سۭتۍ۔ یَتھ CSS منٛز آسَن نا وۄنۍ دۄنوَے چیٖز؟ Yes, sir. مگر اَسہِ چھُ ہُہ بوٗٹ سٹریپ سورُے تہِ، بیٚیہِ کیٛاہ آسہِ؟ بیٚیہِ آسہِ مےٚ پَنٕنۍ چیٖز۔ Got it now? Clear what I'm saying? Yes, sir. So therefore what I will do here is, یُس مےٚ سیس فولڈر چھُنا ییٚتہِ، ییٚکیٛاہ یہِ، اَتہِ کَرٕ بہٕ گۄڈٕ کرٛیٹ اَکھ فایل، یا کَرٕ بہٕ کرٛیٹ اَکھ، یَتھ بہٕ ناو تھاوٕ bootstrap.scss۔ یعنی کہِ مےٚ بَناو سیس فایل پَنٕنۍ بوٗٹ سٹریپ خٲطرٕ۔ مگر اَتھ منٛز چھِنہ مےٚ اَننہِ چینج اَننہِ، مگر گۄڈٕ گژھِ نا آسُن اَتھ منٛز ہُہ سورُے۔ کُس؟ یُس سر اورے چھُ پری لوڈِڈ۔ گوٚو اس لیے کَرٕ بہٕ اِمپورٹ۔ کیٛاہ کَرٕ بہٕ؟ اِمپورٹ۔ بہٕ کَرٕ اِمپورٹ، سِنگل کوٹسَن منٛز لیکھٕ بہٕ اَمہِ پَتہٕ۔ اِمپورٹ کیٛاہ کَرٕ بہٕ؟ تَلہ ؤنِو۔ اِمپورٹ چھُ مےٚ کَرُن یُس یہِ نوڈ ماڈیوٗل چھُنا ییٚکیٛاہ، یہِ نوڈ ماڈیوٗل۔ یہِ نوڈ ماڈیوٗلَس منٛز چھُ ییٚکیٛاہ یہِ بوٗٹ سٹریپ، چھا؟ بوٗٹ سٹریپَس منٛز چھُ SCSS۔ بوٗٹ سٹریپَس منٛز کیٛاہ چھُ؟ سیس۔ ہا؟ نہ، یہِ چھُ میون فولڈر۔ بوٗٹ سٹریپَس منٛز چھُ اَسہِ SCSS ییٚکیٛاہ، ہا؟ Yes, sir. SCSS منٛز چھُ bootstrap.scss، بہٕ اَنہٕ bootstrap.scss سورُے ؤٹِتھ۔ کُنہِ جایہِ آسہِ مےٚ یہِ bootstrap.scss، یعنی کہِ SCSS منٛز اَنہٕ بہٕ سورُے bootstrap.scss رٔٹِتھ۔ Is there anywhere bootstrap.scss? No, sir. No, no, it has to be there. مےٚ چھُنا سورُے اَنُن رٔٹِتھ۔ یہِ کیٛاہ چھُنا یہِ؟ Yes, sir. گوٚو یہِ فایل اَنہٕ بہٕ ؤٹِتھ۔ یُس یہِ bootstrap.scss چھُ، اَتھ منٛز چھُ سورُے بوٗٹ سٹریپ۔ ٹھیٖک؟ گوٚو بہٕ کَرٕ کٲم گۄڈٕ اَکھ چیٖز، بہٕ کَتٮ۪ن چھُس وٕنکیٚس؟ سر، سیس۔ بہٕ چھُس سیسَس اَندَر، بہٕ چھُس یَتھ منٛز، بہٕ چھُس یَتھ فولڈرَس منٛز، ورتھِ منٛز۔ کٔمِس تام چھِ گژھان، اَتھ حظ چھِ گژھان ایٖکو، یہِ کٔرۍتو بنٛد۔ بہٕ چھُس وٕنکیٚس یَتھ فولڈرَس منٛز چھُس، نہ، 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 کینٛہہ، یہِ چھُ ییٚمِس، یہِ چھُ بوٗٹ سٹریپُک یہِ فولڈر چھا۔ بہٕ چھُس وٕنکیٚس نوڈ ماڈیوٗل کٔرِو تُہۍ بنٛد، بہٕ چھُس یَتھ سیسَس منٛز، بہٕ چھُس ییٚتٮ۪ن یَتھ فایلہِ منٛز چھُس نا۔ مےٚ چھُ ییٚمہِ پٮ۪ٹھ وۄتھُن یَتھ منٛز گژھُن، نوڈ ماڈیوٗلَس منٛز چھُنا گژھُن۔ گوٚو مےٚ چھُ نیرُن نٮ۪بر اَکھ سٹیپ، یہِ چھُنا پیرنٹ فولڈرَس منٛز گژھُن۔ سُہ کِتھ کٔنۍ گژھٕ بہٕ؟ Double dot. Double dot سۭتۍ کوٚت گژھِ یہِ؟ پیرنٹ فولڈرَس منٛز سلیش۔ وٕچھ ییٚلہِ پیرنٹ فولڈرَس منٛز گژھِ، اَتہِ ہاوِ یہِ سٲری، اَتہِ کُس کُس چھُ، اَتہِ چھُ CSS، اَتہِ چھُ نوجوٗل، اَتہِ چھُ یہِ سکرپٹ، چھا؟ اَتہِ چھُ پیکیج ہُہ اینڈ سو آن۔ مگر مےٚ چھُ گژھُن، کَتھ منٛز گژھُن چھُ مےٚ؟ نوڈ ماڈیوٗلزَن منٛز۔ ییٚتہِ آسہٕ بہٕ نوڈ ماڈیوٗلزَن منٛز۔ نوڈ ماڈیوٗلزَن منٛز کَتھ منٛز آسہٕ بہٕ پَتہٕ؟ نوڈ ماڈیوٗلزَن منٛز اَژُن چھُ بوٗٹ سٹریپَس منٛز، چھُنا؟ بوٗٹ سٹریپَس منٛز کَتھ منٛز؟ چھُنا ییٚتہِ نوڈ ماڈیوٗل؟ نوڈ ماڈیوٗلَس منٛز چھُ اَسہِ بوٗٹ سٹریپ یہِ کیٛاہ؟ بوٗٹ سٹریپَس منٛز چھُ اَژُن مےٚ SCSS منٛز، چھُنا اَژُن؟ گوٚو بہٕ اَژٕ ییٚتہِ SCSS منٛز۔ یہِ گوٚژھ مےٚ اورٕ وَنُن، أمۍ کیٛازِ دیُت مےٚ بوٗٹ سٹریپ سلیش؟ آ، یہِ کیٛاہ چھُنا ہاوان SCSS۔ SCSS پٮ۪ٹھ کوٚت آسہٕ بہٕ پَتہٕ؟ بہٕ کَرٕ اَتہِ bootstrap.scss import. گٔے بوٗٹ سٹریپ، ہے، أمِس کیٛاہ وَنو؟ سلیش bootstrap.scss، أکی یہِ فایل۔ ٹھیٖک، یہِ گٔے یہِ اِمپورٹ۔ ییٚلہِ یہِ اِمپورٹ گژھِ، یہِ کیٛاہ اَنہِ اَتھ منٛز ؤٹِتھ؟ سر، بوٗٹ سٹریپ سورُے۔ یعنی بوٗٹ سٹریپ سورُے۔ اگر بہٕ ییٚتہِ پَنُن یہِ گژھٕ نا ییٚتٮ۪ن یَتھ منٛز index.html، تَتہِ چھُ مےٚ یہِ کیٛاہ؟ بہٕ کَرَن یہِ رَن، گو لایِو۔ ٹھیٖک چھا؟ یہِ چھُنا اَسہِ پَنُن ہاوان یہِ لٔرنِنگ سیس تہٕ بیٚیہِ چھُ ہُہ گرٛیٖن کَلَر۔ ٹھیٖک۔ یہِ چھُنا مےٚ کوٚرمُت اَتھ یہِ کَمپایِل کوٚرمُت یہِ۔ یہِ چھُنا ہاوان یہِ because of this style.css۔ بِلکُل سر، یُس اَسہِ راتھ پرٛایمری تھوٚو۔ بہٕ کَرٕ وۄنۍ اَکھ چیٖز کٲم، بہٕ کَرٕ ہُہ npm run بیٚیہِ۔ پیکیج منٛز دِمہٕ بہٕ نظر، تَتھ منٛز کیٛاہ چھُ اَسہِ یہِ لیوٚکھمُت اَتھ یہِ سکرپٹ۔ سکرپٹ چھُنا یہِ کَمپایِل سیس لیوٚکھمُت۔ چھُنا لیوٚکھمُت؟ یہِ ژےٚ وۄنۍ سیس، یہِ کَرِ کٲم اَکھ چیٖز، یہِ ژےٚ سیس فولڈر چھُے، تَتھ منٛز یِم تہِ ژےٚ چیٖز آسنَے، تَمِکۍ بَنہِ کارسپانڈِنٛگ CSS فولڈرَس منٛز تَمیُک CSS۔ چھا ٹھیٖک؟ اَسہِ بَنوو فِلحال ییٚتٮ۪ن سٹایلُک بَنوو اَسہِ، وۄنۍ چھُ بوٗٹ سٹریپُک بَناوُن۔ اگر بہٕ یِم ڈِلیٖٹ کَرٕ نا یہِ دۄنوَے، یہِ تہِ تہٕ یہِ تہِ، بہٕ کَرٕ یہِ ڈِلیٖٹ۔ مےٚ چھُنہٕ کِہیٖنۍ وۄنۍ۔ CSS فولڈرَس منٛز چھُنہٕ کِہیٖنۍ، ما چھُ؟ اگر بہٕ CSS folder تہِ ڈِلیٖٹ کَرٕ، ٹھیٖک؟ وۄنۍ چھُنہٕ مےٚ کِہیٖنۍ۔ فار ایٚگزامپٕل، مےٚ چھُ سیس فولڈر، چھا؟ سیس فولڈرَس منٛز چھُ style.css، bootstrap.css، چھا ٹھیٖک؟ بہٕ چھُس أمِس دَپان، ژٕ کَر اَکھ چیٖز کٲم، ژٕ کَر کَمپایِل سیس چھے ژےٚ کَمانٛڈ، تَمہِ سۭتۍ کیٛاہ گژھِ کٲم، ژٕ کَرَکھ سیس کَنوٲرٹ، تہٕ نو سورس میپ گوٚو، سورس میپ بَنہِ نہٕ کِہیٖنۍ نہٕ۔ تہٕ سیس فولڈر منٛز یہِ تہِ کینٛہہ ژےٚ آسی، سُہ کَر کَنوٲرٹ اِنٹُو CSS فولڈرَس منٛز تہٕ کارسپانڈِنٛگ CSS۔ یعنی کہِ style.sass بَنہِ اَسہِ style.css، bootstrap.sass بَنہِ اَسہِ bootstrap.css۔ چھا ٹھیٖک؟ یہِ چھِنہ سیس فایل SCSS؟ کَتھ چھا سَمجھ یِوان؟ گوٚو اگر بہٕ ییٚتٮ۪ن رَن کَرٕ، کیٛاہ کَرٕ بہٕ؟ npm، npm، شاباش، رَن۔ رَن۔ کمانٛڈ کیٛاہ چھُ ناو؟ کمپایل۔ Compile colon Sass. یہِ کَرٕ، یہِ بَنایہِ ییٚتٮ۪ن CSS folder, بَنایہِ نا ییٚتٮ۪ن، بَنوو نا CSS؟ أمۍ بَنوو کارسپانڈِنٛگ وۄنۍ یُس سٹایلَس بَنووُن، style.scss چھُ، تَتھ کارسپانڈِنٛگ بَنووُن style.css۔ bootstrap.scss چھُ، تَتھ کارسپانڈِنٛگ کیٛاہ بَنووُن؟ bootstrap.css۔ اَتھ منٛز آسہِ سُہ سورُے بوٗٹ سٹرٛیپ، یہِ تہِ بوٗٹ سٹرٛیپ چھُنا تِم سٲری چیٖز، سُہ بوٗٹ سٹرٛیپ چھُ سورُے اَتھ منٛز۔ سُہ کوٚر نا اَسہِ اِمپورٹ۔ یُس یہِ سیس چھُ، یہِ چھُنا اِمپورٹ، أمۍ کوٚر نا اِمپورٹ یہِ bootstrap.sass۔ اَتھ منٛز یی نا سورُے تیٚلہِ یہِ CSS منٛز۔ آوا سَمجھ؟ کَتھ سَمجھ یِوان؟ یعنی کہِ اگر أسۍ بہٕ پروجیکٹ وٕچھٕ وۄنۍ، أمِس گژھِ فانٹ چینج۔ مگر یہِ کَتہِ گژھِ فانٹ چینج کِہیٖنۍ، یوٚتام نہٕ بہٕ یہِ اِمپورٹ، گۄڈٕ کَرٕ یہِ لِنک یَتھ سۭتۍ۔ بہٕ کَرٕ نا وۄنۍ یَتھ سۭتۍ لِنک یہِ۔ سٹایل کٔر مےٚ لِنک، بہٕ کَرٕ وۄنۍ لِنک کولن CSS۔ اَتہِ اَنہٕ بہٕ وۄنۍ یُس مےٚ CSS folder چھُ، تَتھ منٛز چھُ مےٚ bootstrap.css۔ یُتھُے بہٕ یہِ کَرٕ، اَتھ بَنہِ بوٗٹ سٹرٛیپ فانٹ وۄنۍ۔ کیٛاہ بَنہِ؟ بَنیو نا بوٗٹ سٹرٛیپُک؟ اچھا۔ کَمیُک؟ ہُہ گوٚو اوٚوَر رایڈ، یُس یہِ style.css چھُ، یہِ گوٚو over ride to the bootstrap.css۔ کَتھ چھا سَمجھ یِوان؟ یہِ چھَنہٕ مےٚ ضوٚرَتھٕے یہِ style.css۔ مےٚ چھُ وۄنۍ ضوٚرَتھ پنٛنی bootstrap.css، کیٛازِ أتھۍ منٛز کَرٕ بہٕ سورُے۔ اَوا؟ مگر اگر مےٚ ہُتہِ آسہِ، بہٕ ہٮ۪کہٕ کُنہِ ساتہٕ ہُتہِ اوٚوَر رایڈ کٔرِتھ، یَتھ منٛز تہِ لیکھِتھ کینٛژھا۔ تہٕ اس لیے تھاوٕ بہٕ دۄنوَے۔ وۄنۍ گٔے ہُہ اوٚوَر رایڈ bootstrap.css، تٔمۍ لَگوو فِلحال بوٗٹ سٹرٛیپُک۔ اگر بہٕ ییٚتٮ۪ن، فار ایٚگزامپٕل، ییٚتٮ۪ن بَناو بَٹَن اَکھ۔ بہٕ لَگاوٕ ییٚتٮ۪ن بَٹَن۔ button۔ Dot. اَتھ کیٛاہ آسان؟ بوٗٹ سٹرٛیپُک کلاس کُس آسان؟ btn۔ Dot btn primary۔ Click name وَنہٕ بہٕ أمِس، ٹھیٖک؟ ییٚلہِ بہٕ یہِ وٕچھِ، یہِ بَنایہِ سیوٚد بوٗٹ سٹرٛیپ بَٹَن، یہِ بَنایہِ نا؟ اگر بہٕ یہِ بوٗٹ سٹرٛیپ بنٛد کَرٕ، یُس یہِ bootstrap.css چھُ، یہِ کَرٕ بہٕ بنٛد، تیٚلہِ روزِ یہِ نارمَل بَٹَن۔ بیٚیہِ آیہِ نارمَل فانٹ، یہِ نہٕ بوٗٹ سٹرٛیپُک وۄنۍ قٕصہٕ، أمۍ چلوو وۄنۍ یہِ CSS، یہِ ہِش۔ ییٚلہِ بہٕ یہِ یَلہٕ ترٛاوٕ، یہِ کَرِ اوٚوَر رایڈ ہُمِس، یہِ کَرِ اوٚوَر رایڈ پیٚٹھمِس، تہٕ یہِ بَنایہِ بوٗٹ سٹرٛیپ۔ یہِ بوٗٹ سٹرٛیپَس منٛز آسان چھُ تی مال یی اَسہِ۔ اَوا؟ Yes, sir. کَتھ چھا سَمجھ یِوان؟ وَن سا بایا۔ Yes, sir, yes, sir. گوٚو اَسہِ کیٛاہ کٔر کٲم؟ شارٹَس منٛز کٔر اَسہِ یہِ کٲم کہِ مےٚ کٔر کٲم، مےٚ بَنوو گۄڈٕنٮ۪تھ پَنُن اَکھ بوٗٹ سٹرٛیپ سیس فایل۔ اَتھ بوٗٹ سٹرٛیپ سیسَس منٛز اوٚن مےٚ گۄڈٕ سورُے مال ؤٹِتھ کَتیُک؟ وٕنہِ چھُ مےٚ فِلحال یہِ چھِ ایز گُڈ ایز بوٗٹ سٹرٛیپٕے۔ اَتھ چھَنہٕ فرق کِہیٖنۍ۔ کیٛازِ یہِ چھُنہ سورُے بوٗٹ سٹرٛیپ اَنان۔ سَمجھ چھا یِوان؟ وۄنۍ چھُس بہٕ اَتھ منٛز یَژھان چینج کَرُن۔ بہٕ چھُس یَژھان اَتھ منٛز کیٛاہ کَرُن؟ بہٕ چھُس یَژھان اَتھ منٛز کَرُن چینج۔ بہٕ چھُس دَپان، نہ، بہٕ حظ کَرٕ اَکھ چیٖز کٲم۔ بہٕ ہٮ۪کہٕ تمام چینج کٔرِتھ، یہِ تہِ مےٚ خۄش کَرِ۔ بہٕ دَپہٕ أمِس، ہے بایا، یُس زَن ژٕ چھُے نا، ژٕ کَر اَکھ چیٖز کٲم۔ ژٕ بَناو at the rate of dollar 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 primary۔ وۄنۍ دَپَکھ ژےٚ بوٗٹ سٹرٛیپَس منٛز کَتہِ آو یہِ ڈالر؟ سُہ چھُ CSS، کیٛازِ أسۍ چھِنہ سیسٕچ کَتھ کَران۔ کَمِچ؟ یُس SCSS file چھےٚ، اگر أسۍ یہِ کھُلاوو، اگر ہم یہ کھلائیں گے نا نوڈ ماڈیولز، اس کے بعد بوٹ سٹریپ میں جائیں گے، بوٹ سٹریپ میں ہم جائیں گے کہاں پہ؟ SCSS میں۔ SCSS میں ہم جائیں گے کہاں پہ؟ جو بوٹ سٹریپ ہے، یہ میں نے کی نا امپورٹ، اس میں ہے نا میرے پاس ویریبلز، کیا ہے؟ اتہِ آسان نا ویریبلز، کیٛاہ آسان؟ Yes, sir. ٹھیٖک چھا؟ یہِ چھُ کران امپورٹ، ہاں، امپورٹ سورُے۔ ژےٚ بیٚیہِ یہِ کیٛاہ چھُ کران کٲم؟ یُس تہِ ژےٚ یِم چھِ نا کہِ یِم سارے، یِم فایلہٕ، یہِ چھُ کران یِم امپورٹ یَتھ منٛز۔ یہِ چھُ اَنان یِم سارے یَتھ منٛز ؤٹِتھ۔ یعنی کہِ مےٚ چھِ کانٛہہ، ژٕ کھُلاو کانٛہہ فایل، کھُلاو ژٕ کانٛہہ، فار ایٚگزامپٕل، أسۍ کھُلاوو فار ایٚگزامپٕل ایکارڈین۔ یہِ چھُنہ یَتھ منٛز یِم چھِ ایکارڈینُک یہِ دٔنٛدٕر لیکھِتھ اَتھ منٛز سٲرٕے، مگر یہِ چھِ سیس، یہِ چھِ سیس فایل۔ کۄس چھِ؟ مےٚ چھِ 500 رۄپیہِ سیس فایلَس منٛز چھِ ویریبل پیریبل آسان سٲری۔ کَتھ چھا سَمجھ یِوان؟ بہٕ کیٛاہ چھُس وَنان؟ اس لیے کَرٕ بہٕ کٲم، بہٕ چھُس دَپان یُس یہِ سیس فایل ژےٚ أنِتھ نا اِمپورٹ کٔرِتھ، مگر ژٕ کَر اَکھ چیٖز کٲم، یُس ژےٚ پرٛایمری چھُے نا، تَتھ سُہ چھُنا بِلوٗ اَسہِ ٲستی ہُتہِ، ژٕ بَناو سُہ ریڈ۔ کیٛاہ بَناو ژٕ؟ بِلوٗ کیٛاہ بَناو؟ ریڈ۔ ریڈ۔ ڈبل ٹرمینل ترٛاوُن۔ ٹھیٖک؟ تہٕ کر ژٕ بیٚیہِ پتہٕ اَمہِ پتہٕ کر ژٕ کٲم اکھ چیٖز، چلاو ژٕ بیٚیہِ ہۄ کمانڈ، کۄس؟ npm run compile، ہاں؟ یا ہٮ۪کو أسۍ واچ کٔرِتھ سیوٚدُے۔ چھُنا؟ واچ کرو۔ یا فِلحال کرو أسۍ رنٕے۔ تہٕ ییٚتہِ اَنو وۄنۍ، یہِ کُس کلر آسہِ وۄنۍ؟ ریڈ۔ ریڈ۔ گٔے نا ایڈِٹ بوٗٹ سٹریپ؟ Yes, sir. یُس ژےٚ فایل بنے نا وۄنۍ یہِ بوٗٹ سٹریپ ڈاٹ SCSS یۄس ژےٚ بَنٲوٕتھ، اَتھ منٛز ترٛووُتھ ژےٚ پَنُن مال، بیٚیہِ اوٚنُتھ ژےٚ یورٕ اِمپورٹ سۭتۍ ہُہ سورُے بوٗٹ سٹرٛیپ، بیٚیہِ کوٚرُتھ ژےٚ پَنُن ایڈ، کوٗتاہ کیٛاہ چھُے ژےٚ کَرُن، ٹھیٖک؟ سۄ ییٚلہِ پَتہٕ ژٕ کَمپایِل کَرَکھ، ژےٚ کیٛاہ بَنیو پَتہٕ تَتھ کَمپایِل کٔرِتھ کیٛاہ بَنیو؟ ژےٚ بَنیو bootstrap.css file, کہِ بَنیو نا؟ Yes, sir. Yes. اَتھ منٛز آسہِ پرٛایمری کَلَر یُس زَن چون چھُ، یہِ چھُ پرٛایمری ریڈ کیٛاہ ہاوان وۄنۍ۔ گٔے نا اَپڈیٹ چٲنۍ یہِ؟ یِتھَے پٲٹھۍ چھِ ژےٚ کَتٮ۪ن کَتٮ۪ن چھے اَپڈیٹ کَرٕنۍ، ژٕ کَرَکھ سُہ سیس فایلہِ منٛز اَپڈیٹ۔ کیٛاہ کَرَکھ؟ سیس فایلہِ منٛز۔ اِمپورٹ کٔرِتھ اَنَکھ ژٕ سورُے مال بوٗٹ سٹرٛیپُک۔ آوا؟ بیٚیہِ کَرَکھ ژٕ پَنُن، اَتھ منٛز کیٛاہ چھِ ژےٚ چینج اَنٕنۍ، تِم سارے چینج۔ پَتہٕ ییٚلہِ ژٕ کَمپایِل کَرَکھ، اَتھ اَگینسٹ کیٛاہ بَنی ژےٚ؟ bootstrap.css۔ CSS۔ اَتھ منٛز آسَن بوٗٹ سٹرٛیپ آسہِ سورُے ٲستٕے، بیٚیہِ آسہِ چانہِ چینج۔ آسَن نا؟ یہِ ژےٚ خۄش کَری چینج، تِم سارے چینج آسَن۔ تہٕ ژٕ چھُکھ پنٛنِس پروجیکٹَس سۭتۍ وۄنۍ بوٗٹ سٹرٛیپ ہُہ سرکارٕچ اَنان کینٛہہ، ژٕ چھُکھ پَنٕنۍ بوٗٹ سٹرٛیپ أمۍ سۭتۍ لِنک کَران، یہِ bootstrap.css، تَتھ منٛز چھِنا دۄنوَے چیٖز؟ Yes, sir. سمجھ چھا یِوان کِنہٕ کِہیٖنۍ؟ مہربٲنی کٔرِتھ۔ Yes, sir. Yes, sir. گوٚو یِوان چھُ سمجھ۔ تیٚلہِ کَرو أسۍ کٲم اَکھ چیٖز، أسۍ کَرو یَتھ منٛز بیٚیہِ کینٛہہ ایڈ یَتھ منٛز، ہاں۔ فار ایٚگزامپٕل، بَنوو مےٚ یہِ بَٹُن ہنا اَکھ بَنوو ییٚتٮ۪ن اَسہِ۔ تَمہِ برٛونٛہہ کَرٕ بہٕ کٲم، بہٕ تھاوٕ پیراگرٛاف ٹیگ اَکھ، ٹھیٖک؟ اَتھ منٛز ترٛاوٕ بہٕ لورِم۔ یہِ ترٛوو مےٚ پیراگرٛاف ٹیگ۔ بیٚیہِ کَرٕ بہٕ کینٛہہ، بیٚیہِ تہِ کینٛہہ تھوڑا چینج اَکھ کَرٕ بہٕ، p dot class تھاوَس بہٕ BG light. کیٛاہ تھاوَس؟ BG light. ٹھیٖک چھِ حظ؟ Yes, sir. تہٕ اَتھ منٛز لیکھٕ بہٕ کینٛژھا کہِ مطلب، I can change anything in Bootstrap. ٹھیٖک چھا؟ مگر بوٗٹ سٹرٛیپ کُس گژھِ آسٕنۍ ژےٚ؟ سیس فایل گژھِ نا آسٕنۍ۔ I can change anything in bootstrap.scss file and compile it to what? Compile it to bootstrap.css file, which has what? Which has both, which has all Bootstrap things, all Bootstrap things plus all changes made. سمجھ چھا یِوان کِنہٕ نہ؟ Yes, sir. وۄنۍ یہِ بیٚیہِ کَمپایِل کٔرِتھ، یہِ چھُنا ژےٚ، یہِ لیوٗکھُتھ ژےٚ یَتھ منٛز، کَتھ منٛز لیوٗکھُتھ ژےٚ یہِ؟ HTML-س منٛز لیوٗکھ، ہا؟ Okay, now we are getting all these things here, ہا؟ تہٕ پَتہٕ چھُکھ زَن ژٕ دَپَکھ، ہے، بہٕ حظ کَرٕ فونٹ چینج، بہٕ حظ کَرٕ ہُہ چینج، بہٕ حظ کَرٕ یہِ چینج۔ یہِ چھِ ژےٚ پَنٕنۍ مرضی، ژٕ کیٛاہ کَرَکھ وۄنۍ یہِ چینج، ہا؟ تَمہِ مٔزیٖد چھُ اَسہِ ضوٚرَتھ کہِ مےٚ چھُنا ضوٚرَتھ مگر یہِ جاوا سکرپٹ تہِ چھُنا ضوٚرَتھ؟ بنڈل ڈاٹ یہِ چھُ آسان ضوٚرَتھ۔ اگر جاوا سکرپٹ آسہِ چلاوُن اَسہِ، اَسہِ چھُنا تِم سٲری چیٖز بوٗٹ سٹرٛیپٕکۍ اَنٕنۍ۔ بوٗٹ سٹرٛیپ منٛز چھِنا کران جاوا سکرپٹ استعمال، تَمہِ خٲطرٕ گٔے بیس ڈیٹا بیس أسۍ لگاوان پَتہٕ، أسۍ کران بوٗٹ سٹرٛیپ، جاوا سکرپٹ استعمال۔ سُہ کَتھ منٛز چھُ؟ سُہ چھُنا اَسہِ بنڈل ڈاٹ JS۔ Bundle.js, yes, sir. سُہ اَنو أسۍ، سُہ ترٛاوو أسۍ سیوٚدُے یَتھ منٛز سکرپٹ فایلہِ منٛز۔ اَنو کَمہِ منٛز سُہ اَسہِ؟ یہِ چھُنا اَسہِ نوڈ ماڈیوٗلٕز۔ اگر ژٕ وٕچھکھ نا package.json وٕنکیٚس، اَتہِ آسان زٕ ڈِپٮ۪نڈٮ۪نسیٖز۔ چھا؟ اَکھ چھِ بوٗٹ سٹرٛیپ، بیٚیہِ چھِ سیس۔ یہِ زٕ چیٖز کٔرۍ نا اَسہِ اِنسٹال؟ Yes, sir. یہِ چھُ ییٚتہِ لگاوُن وۄنۍ ڈاٹ اِگنورَس منٛز یہِ تہِ۔ مےٚ چھُ بوٗٹ سٹرٛیپ تہِ، مےٚ چھَنہٕ یہِ ضوٚرَتھ، یہِ بوٗٹ سٹرٛیپ چھُنا یہِ، یہِ چھُنا أتھۍ منٛز، سوری، بیسِکلی چھُنا أتھۍ منٛز نوڈ ماڈیوٗلسٕے منٛز۔ نوڈ ماڈیوٗل کوٚر نا مےٚ اِگنور۔ تہٕ تَتھ منٛز چھِنہٕ دۄنوَے چیٖز کِہیٖنۍ، نہ یی تَتھ منٛز سیسٕے تہٕ نہ یی تَتھ منٛز بوٗٹ سٹرٛیپٕے، نہ یی بوٗٹ سٹرٛیپٕے، نہ یی سیسٕے۔ چھا ٹھیٖک؟ وۄنۍ چھُکھ ژٕ کران کٲم، ژٕ گژھکھ نوڈ ماڈیوٗلَس منٛز، نوڈ ماڈیوٗلَس منٛز گژھکھ ژٕ بوٗٹ سٹرٛیپَس منٛز، گژھکھ نا؟ بوٗٹ سٹرٛیپَس منٛز چھُ ڈِس، یہِ چھُنا ڈِس، یہِ، اَتھ منٛز چھُنا یہِ JS، اَتھ منٛز چھِنا سارے JS فایلہٕ اَسہِ۔ أسۍ کُس JS ٲسۍ استعمال کران ہُتہِ، یُس أسۍ اَنان ٲسۍ؟ بوٗٹ سٹرٛیپ بنڈل min.js۔ یہِ کَرٕ بہٕ کاپی، ٹھیٖک؟ یہِ تُلہٕ بہٕ تہٕ ترٛاوٕ بہٕ سیوٚد پنٛنِس جاوا سکرپٹ فایلہِ منٛز، یَتھ منٛز۔ S dot. نہ، پَنُن چھُنا سکرپٹ فولڈر چھُنا یہِ اَسہِ پَنُن؟ یہِ کَرَن بہٕ اَتھ منٛز پیسٹ۔ ٹھیٖک؟ پَتہٕ کَرَن بہٕ یہِ پنٛنِس index.html سۭتۍ لِنک۔ تُہۍ تُل لوٚت لٔتِس پٮ۪ٹھ۔ یَس، بۄن کَنٮ۪تھ۔ دۄنوَے کَرو لِنک۔ اَکھ کَرو أسۍ سکرپٹ ٹیگ، ہاں؟ تھٲیِو، تھٲیِو۔ Script source. اَکھ کَرو أسۍ اَتھ منٛز یُس اَسہِ سکرپٹ ٹیگ چھُ، تَتھ منٛز چھُ اَسہِ پَنُن بوٗٹ سٹرٛیپ min.js، چھا ٹھیٖک؟ بیٚیہِ کَرو کنٹرول آپشن ڈاوُن ایرو۔ یُس اَسہِ سکرپٹ فایل چھےٚ، تَتھ منٛز چھِنہ اَسہِ پَنٕنۍ تہِ بَنٲومٕژ script.js، اگر پَنُن کینٛہہ آسہِ کَرُن، بیٚیہِ تہِ کینٛہہ، سُہ لَگاوو یَتھ منٛز۔ یِتھ کٔنۍ اَسہِ اگر CSS style چھُنہ بیٚیہِ تہِ کینٛہہ کَرُن، سُہ لَگاوو أسۍ یَتھ منٛز۔ ٹھیٖک چھا؟ ایڈِشن اگر اَتہِ آسہِ کَرُن۔ بیٛاکھ گوٚو، ژٕ چھُکھ یَژھان بوٗٹ سٹریپَس ایڈِٹ کَرُن، سُہ گوٚو یَتھ منٛز۔ بوٗٹ سٹریپ ایڈِٹ گٔژھِتھ چھُ یَتھ منٛز۔ اگر اَمہِ مٔزیٖد کینٛہہ سٹایل چھُ یَژھان لَگاوُن، سُہ سٹایل چھُ پَنُن کَتھ منٛز؟ style.css منٛز۔ کَتھ چھا سَمجھ یِوان؟ یِتھَے پٲٹھۍ چھُ، اگر ژٕ جاوا سکرپٹ، یُس زَن اورٕ ژےٚ سۭتۍ چھُے جاوا سکرپٹ، bootstrap bundle min.js، سُہ لگاوَکھ ژٕ یِہوٚے کہِ یہِ کَرَکھ ژٕ استعمال ییٚمیُک۔ اگر وۄنۍ ژٕ چھُکھ گژھان یِتھ کٔنۍ ڈارٕک تہٕ اَسہِ اوس لایٹ موڈ کَرُن، تَمہِ خٲطرٕ چھُنہ اَسہِ ضوٚرَتھ یہِ، تَمہِ خٲطرٕ چھُ ضوٚرَتھ ہُہ ڈارٕک ٹاگل چھُنہ حظ یہِ، سُہ کَرو أسۍ اِنکلوٗڈ یَتھ۔ یِتھَے پٲٹھۍ چھُ، نَتہٕ لگاوَکھ ژٕ، اگر ژےٚ پَنُن کینٛہہ جاوا سکرپٹ کَرُن چھُ استعمال، سُہ لگاوَکھ ژٕ کَتھ منٛز؟ script.js منٛز۔ کَتھ چھا سَمجھ یِوان کِنہٕ نہ؟ وَن سا بایا۔ Yes, sir. کیٛاہ سَمجھِو تۄہہِ وٕنیُک تامَتھ؟ سر، فایلہٕ کِتھ کٔنۍ چھِ لِنک کرنہِ؟ اگر أسۍ پَنُن تہِ چھُ ضوٚرَتھ یا بوٗٹ سٹریپُک چھُ ضوٚرَتھ، أسۍ ہٮ۪کو سر پَنُن تہِ تھٲیِتھ، دۄنوَے لِنک تہِ کٔرِتھ؟ آ، یُس اَسہِ یہِ بوٗٹ سٹریپ، یُس زَن اَسہِ یہِ چھُنہ بوٗٹ سٹریپ، یہِ تَتھ منٛز کیٛاہ کیٛاہ چھُ؟ یُس یہِ بوٗٹ سٹریپ، یُس زَن CSS چھُنہ، یہِ کَتہِ آیہِ؟ یہِ چھُ سر ہۄ فایل، پرٛی-ڈِفاینڈ۔ یہِ چھِ، اَتھ منٛز چھِ تمام چیٖز، کیٛازِ مےٚ کوٚر نا ییٚمہِ پٮ۪ٹھ SASS پٮ۪ٹھ یہِ کنوٲرٹ۔ بِلکُل سر۔ اگر SASS، اَتھ منٛز چھِ دۄنوَے، اَتھ چھِ چانہِ چینٛج، بیٚیہِ ہَتہٕ منٛز چینٛج، مگر بیٚیہِ کیٛاہ چھُ سورُے، یہِ کیٛاہ چھُ؟ یہِ بوٗٹ سٹریپ سورُے۔ یہِ چھُ سورُے بوٗٹ سٹریپ فایل، چھا ٹھیٖک؟ اوکے، وۄنۍ چھُ مےٚ بیٚیہِ کیٛاہ چھُ مےٚ ضوٚرَتھ آسان پنٛنِس پروجیکٹَس منٛز فِلحال؟ اَکھ چھُ مےٚ ضوٚرَتھ جاوا سکرپٹ، بیٚیہِ چھُ مےٚ جنابِ یِمَن ضوٚرَتھ سٹایل، سُہ گوٚو بوٗٹ سٹریپ CSS، ٹھیٖک چھا؟ کوٚر مےٚ سُہ تہِ پَنُن، اگر سٹایل چھُس، اگر پَنُن ژےٚ سٹایل ضوٚرَتھ چھُے، سُہ گوٚو style.css۔ اگر ژٕ بوٗٹ سٹریپ چھُکھ استعمال کران، گوٚو bootstrap.css، تَتھ منٛز چھُ سورُے، بیٚیہِ چانہِ چینٛج تہِ۔ بیٚیہِ چھُ تَمہِ ورٲے جاوا سکرپٹ، دۄنوَے چیٖز چھِ ژےٚ جاوا سکرپٹ تہٕ بوٗٹ سٹریپُک تہِ تہٕ پَنُن تہِ، چھا ٹھیٖک؟ تَمہِ موٗجوٗب چھُس بہٕ یَژھان بایا، مےٚ گوٚژھ وۄنۍ فونٹ ایپس منٛز چھُنا آیکَن وایکَن ضوٚرَتھ۔ بِلکُل۔ پروجیکٹ بَناونہٕ خٲطرٕ چھُنا آیکَن وایکَن ضوٚرَتھ۔ Yes, sir. اس لیے کرن بہٕ فونٹ ایوسم تہِ npm through install. وۄنۍ کرن بہٕ npm through install کُس؟ Font icon. So npm i، ٹھیٖک چھا؟ اتھ چھِ أسۍ وَنان @FORT چھُ، کیٛاہ چھُ؟ FORT۔ Fort ایوسم، کیٛاہ چھُ؟ فورٹ ایوسم سلیش، یہِ چھِ کمانڈ لیکھٕنۍ، فونٹ ایوسم، ٹھیٖک، ڈیش فری۔ ٹھیٖک، اگر مےٚ کمانڈ ٹھیٖک لٔگۍ، یہِ اَنہِ ؤٹِتھ چون وۄنۍ کُس؟ یہِ اَنہِ وۄنۍ فونٹ ایوسم تہِ۔ اگر بہٕ گۄڈٕ package.json وَنہٕ، ڈِپٮ۪نڈٮ۪نسی گٔے ایڈ، گٔے نا؟ فونٹ ایوسم گٔے وۄنۍ ترٛےٚ چیٖز گٔے اَسہِ ایڈ، اَکھ گوٚو SASS، بیٚیہِ گوٚو بوٗٹ سٹریپ، بیٚیہِ گوٚو فونٹ ایوسم۔ ٹھیٖک چھِ حظ؟ Yes, sir. یہِ کَتہِ آسہِ اَسہِ؟ یہِ آسہِ اَسہِ نوڈ ماڈیولزَن منٛزٕے گوٚمُت ایڈ۔ آسہِ نا کینٛہہ فونٹ ایوسم آو نا کینٛہہ؟ آو نا کینٛہہ فونٹ ایوسم؟ Yes, sir. Font ایوسم منٛز چھُ فونٹ ایوسم فری۔ یِم گٔے اَمچہِ CS file, گٔے JS file, گٔے لیس، یہِ گٔے میٹر، یہِ گٔے أمۍ سٕنٛز SCSS۔ چھا ٹھیٖک؟ یِم چھِ سارے أمۍ سٕنٛز SCSS files. ژےٚ کُس چھُے استعمال کَرُن، ژٕ ہٮ۪کَکھ سُہ کٔرِتھ استعمال۔ ٹھیٖک چھا؟ فار ایگزامپل، ژےٚ چھُے برینڈ ضوٚرَتھ، کَر تَتھ برینڈ استعمال۔ ٹھیٖک؟ یِتھَے پٲٹھۍ ژےٚ کُس کُس چیٖز چھُے ضوٚرَتھ، برینڈ چھُے ضوٚرَتھ ژےٚ، سالِڈ چھُے ضوٚرَتھ۔ اَکثر چھُ آسان اَسہِ برینڈ ضوٚرَتھ، بیٚیہِ آسان سالِڈ ضوٚرَتھ، بیٚیہِ گوٚو اَسہِ سیوٚد پَنُن، کیٛاہ چھِ وَنان اَتھ، فونٹ ایوسمُک SCSS۔ سُہ کُس گوٚو؟ سُہ گوٚو ییٚکیٛاہ یہِ، اَکھ سیکنڈ۔ سُہ گوٚو نا یہِ سورُے فونٹ ایوسم، یہِ سورُے۔ تَتھ منٛز ہٮ۪کو پَتہٕ أسۍ بیٚیہِ کٔرِتھ ایڈ کُس کُس، یُس مےٚ ضوٚرَتھ آسہِ۔ مےٚ چھُ اینِمیٹِڈ، مےٚ چھُ بورڈر کلوٗڈ ضوٚرَتھ، کور کُنہِ ساتہٕ، مےٚ چھُ ضوٚرَتھ برینڈ ضوٚرَتھ۔ SCSS files کیٛاہ چھِ؟ گوٚو تیٚلہِ کیٛاہ کَرٕ بہٕ کٲم؟ اگر مےٚ یہِ فونٹ ایوسم وۄنۍ بَنہٕ، مےٚ گژھِ نا مگر اَمِچ CSS file آسٕنۍ، گژھِ نا آسٕنۍ؟ کمپایل۔ آ، گۄڈٕ کیٛاہ کَرٕ بہٕ کٲم؟ گۄڈٕ بَناو بہٕ پنٛنِس SASS فولڈرَس منٛز، یُس مےٚ SASS folder پَنُن چھُ، کَرٕ بہٕ گۄڈٕ بنٛد اَتہِ۔ مےٚ چھُنا یہِ SASS folder, اَتھ منٛز کیٛاہ کَرٕ بہٕ کرٛیٹ؟ نِو فایل، تَتھ تھاوٕ بہٕ ناو، شاباش، فونٹ ایوسم .scss۔ تیٚلہِ بہٕ کَرٕ نا أتھۍ منٛز چینج۔ بِلکُل سر۔ یَتھ منٛز چھُ مےٚ گۄڈٕ اَنُن اِمپورٹ کٔرِتھ ہُہ سورُے۔ Yes, sir. چھُنا؟ پَتہٕ کَر ژٕ اگر پَنٕنۍ چینج چھے کَرٕنۍ، ژٕ کَر، مگر گۄڈٕ چھُنا ژےٚ اِمپورٹ کَرُن۔ @import۔ کَرٕ بہٕ اِمپورٹ، بہٕ ترٛاوٕ یِم سِنگل کوٹ سپیس ترٛٲوِتھ، ٹھیٖک چھا؟ ڈبل ڈاٹ گژھٕ بہٕ سلیش أمۍ سٕے گژھٕ بہٕ، کوٚت گژھٕ بہٕ؟ نوڈ ماڈیوٗلز منٛز۔ گژھان؟ نوڈ ماڈیوٗل منٛز چھُ فونٹ ایوسم، چھُ حظ؟ یس سر۔ فونٹ ایوسم منٛز چھُ فونٹ ایوسم فرٛی، چھُنہ؟ فونٹ ایوسم فرٛیَس منٛز چھُ مےٚ وٕچھُن وۄنۍ، مےٚ کیٛاہ کَرٕ استعمال؟ بہٕ کَرٕ اَتہِ font awesome.scss۔ Font awesome.scss چھا مےٚ اَتہِ؟ یہِ ہُہ سر بۄنہٕ کَنہِ، readme.md بۄنہٕ کَنہِ۔ آ، گۄڈٕ ٲس مےٚ SCSS فایلہِ منٛز، ٹھیٖک۔ SCSS فایلہِ منٛز چھُ مےٚ ضوٚرَتھ فونٹ ایوسم۔ یَتھ منٛز سورُے مےٚ یی ہا، نہ چھُنہ، یِم چھِ الگ الگ تہِ۔ یہِ چھُنہ فونٹ ایوسم SCSS، چھا؟ اَوا یہِ۔ اَمہِ مٔزیٖد کَرٕ بہٕ کٲم اَکھ، چھُس بہٕ کَران control option down arrow down arrow ترٛیٚیہِ پھِرِ۔ مےٚ چھِ وۄنۍ ضوٚرَتھ ہے فونٹ ایوسم SCSS گوٚو پوٚزُے۔ مےٚ چھُ بیٚیہِ ضوٚرَتھ چون برینڈ تہِ۔ کیٛاہ چھُ ضوٚرَتھ؟ سر، ہُتھ فونٹ ایوسمس منٛز یی نا سُہ ہیٚرمِس کِنہٕ نہ؟ تَتھ منٛز یی خٲلی فونٹ ایوسمٕے یوت؟ فونٹ ایوسمس منٛز یی، مگر تَتھ منٛز یِن نہٕ یِم چیٖز کینٛہہ۔ یِم برینڈس منٛز چھِ۔ باقٕے چیٖز کَرٕنۍ، مطلب brand.scss چھُ مےٚ۔ یا یِتھَے پٲٹھۍ چھُ مےٚ بیٛاکھ فایل اَکھ کَرٕنۍ، کَرٕ بہٕ، فار ایگزامپل، بہٕ کَرٕ سالِڈس۔ کیٛاہ کَرٕ بہٕ؟ سالِڈس۔ بہٕ کَرٕ استعمال، پَتہٕ یی تۄہہِ سَمٕجھ۔ یا بیٚیہِ مےٚ چھُ کَرُن بدل کینٛہہ چیٖز استعمال، تِم چھِ کَرٕنۍ امپورٹ تیٚلہِ ییٚتہِ۔ سُہ چھُنہ سورُے ییٚتہِ اَسہِ۔ فونٹ ایوسم اَسہِ، یُس اَسہِ یہِ چھُ فولڈر کُس، نوڈ ماڈیوٗل یُس زَن چھُ، تَتھ منٛز یہِ فونٹ ایوسم چھُ، تَتہِ چھِنہ یِم سٲری چیٖز۔ ژےٚ کیٛاہ چھُے کَرُن استعمال؟ ژٕ ہٮ۪کَکھ تِم سٲری چیٖز استعمال کٔرِتھ۔ چھا اینِمیٹِڈ چھُیا کَرُن، بورڈر چھُیا کَرُن، فِکسٕڈ چھُیا کَرُن، فنٛکشن چھُیا کَرٕنۍ، آیکن چھُیا کَرُن، ژےٚ کُس کُس چھُے کَرُن، ژٕ ہٮ۪کَکھ تِم سٲری کٔرِتھ استعمال، ٹھیٖک؟ تِم کٔرۍ مےٚ سٲری امپورٹ، آے یَتھ فایلہِ منٛز یِم سٲری۔ آیا؟ مگر یہِ ما لَگہِ مےٚ کُنی؟ نہ۔ یہِ چھِ سیس فایل۔ چون HTML ما پَرِ سیس؟ نہ۔ کیٛاہ چھُ پَران؟ CSS۔ اس لیے کیٛاہ پَزِ مےٚ کَرُن ییٚتہِ؟ کمپایل۔ بہٕ کَرٕ کمپایل۔ بہٕ npm، compile. M. Compile. رن نا گۄڈٕ۔ رن۔ کمانڈ کیٛاہ چھُ ناو؟ کمپایل۔ یہِ کَتہِ آیہِ اَسہِ؟ یہِ کمانڈ کَتہِ آیہِ اَسہِ؟ یہِ چھِ اَسہِ لیٚچھمٕژ ییٚتہِ کَتہِ؟ پیکیج۔ چھُنہ لیٚچھمٕژ اَسہِ کمانڈ یِم کیٛاہ؟ Compile says. Compile چھِ مےٚ سپیلِنگ ٹھیٖک؟ یس سر۔ نہ، PILE۔ Colon CSS۔ یُتھُے بہٕ یہِ کَرٕ، گژھِ کیٛاہ؟ یہِ بَنہِ سر CSS وۄنۍ۔ یعنی سیس فایلہِ منٛز ؤٹِتھ یِم تہِ ژےٚ چیٖز چھی، تَتھ منٛز چھُ وۄنۍ ایکسٹرا اَسہِ یہِ، چھا؟ تہٕ اَمیُک CSS بَنایہِ یَتھ CSS فولڈرَس منٛز، بَنایہِ نا؟ یس سر۔ یُس اَسہِ اَتھ منٛز اگر فونٹ جیسن وٕچھو أسۍ، package.json اگر وٕچھو أسۍ، تَتھ منٛز چھِ أسۍ، اگر وٕچھو أسۍ سکرپٹ، تَتھ منٛز چھِ أسۍ وَنان، باے مےٚ نا یُس یہِ سیس فولڈر چھُے، اَتھ منٛز یہِ تہِ کینٛہہ ژےٚ چھُے، تَتھ اگینسٹ بَنٲیزِ ژٕ CSS فولڈرَس منٛز تٔمۍ سٕنٛز سیس بدلہٕ بَنٲیزِ CSS۔ یعنی کہِ سیسَس منٛز چھُ bootstrap.sass، fontawesome.sass، style.sass، یِہُنٛد بَنہِ ییٚتٮ۪ن، یِم زٕ بَناے اَسہِ آلریڈی، بَناے نا؟ یہِ چھُ وۄنۍ بَنہِ یہِ فونٹ ایوسم تہِ۔ اگر بہٕ کلِک ییٚتہِ کَرٕ اینٹر، مےٚ کوٚر ییٚتٮ۪ن اینٹر شاید، کنٹرول Z، مےٚ چھُ کَرُن ییٚتٮ۪ن اینٹر۔ ٹھیٖک؟ وۄنۍ بَنہِ یَتھ منٛز بَنہِ وۄنۍ فونٹ ایوسم تہِ۔ سر، اَتھ آو ایرر۔ ایرر کیٛازِ؟ کیٛاہ گوٚو؟ سر، یہِ کمپایل کولن سیس ما چھُ لیکھُن پٔتھۍ کِنٮ۪تھ؟ نہ، لیکھُن چھُ CSS، چھُ سیس لیکھُن۔ بَنے نا وۄنۍ اَسہِ فونٹ ایوسم.css تہِ؟ یس سر۔ بَنے؟ وۄنۍ کیٛاہ کَرَکھ ژٕ گۄڈٕ یہِ پنٛنہِ HTML کِتھ کٔنۍ کَرو استعمال یہِ؟ یَتھ منٛز چھُ سورُے یِوان سُہ فونٹ ایوسم۔ لِنک کَرٕنۍ۔ یہِ کَرو أسۍ لِنک ییٚتہِ۔ ییٚتہِ کَرو نا أسۍ یہِ لِنک۔ گوٚو ہیوٚتُن سَمٕجھ یُن تۄہہِ۔ CSS فولڈرَس منٛز چھُ اَسہِ کُس؟ فونٹ ایوسم۔ آو نا وۄنۍ فونٹ ایوسم تہِ؟ اَسہِ آو وۄنۍ سٹایل تہِ، بوٗٹ سٹریپ تہِ، فونٹ ایوسم تہِ، بیٚیہِ آو JS تہِ تَلہٕ۔ ٹھیٖک؟ سر، ریئل پروجیکٹن پٮ۪ٹھ تہِ چھِ یِتھَے کٔنی کٲم گژھان۔ گژھِ نا، یہِ بَنہِ نا وۄنۍ، یہِ بَنہِ اَسہِ بویلر پلیٹ کہِ یُس تہِ أسۍ پروجیکٹ بَناوو، تَتھ خٲطرٕ چھُ یہِ اَسہِ وۄنۍ بویلر پلیٹ۔ اَسہِ چھُ بوٗٹ سٹریپ تہِ، فونٹ یہِ تہِ تہٕ تمام چیٖز لٲگِتھ۔ چھا ٹھیٖک؟ پَتہٕ کَرٕ بہٕ کٲم، بہٕ کَرٕ وۄنۍ استعمال۔ ضوٚرَتھ، مےٚ گژھِ کمپنی چینج، مسلہٕ چھُنہٕ کِہیٖنۍ۔ چھا کلیئر چھا یِوان اَتھ یہِ؟ یس سر۔ آ، چھا ٹھیٖک؟ کَتھ چھا سمجھ یِوان؟ یس سر۔ مگر فونٹ ایوسم استعمال کرنہٕ برونٛہہ، فونٹ ایوسم استعمال کرنہٕ برونٛہہ، اَسہِ چھُ یُس اَسہِ ایکچُوَل فونٹ چھُ آسان، تِم گژھن اَسہِ آسٕنۍ یَتھ منٛز تہِ مگر۔ یعنی کہِ بہٕ کَرٕ کٲم اَکھ چیٖز، بہٕ گژھٕ نوڈ ماڈیوٗلزَن منٛز، یہِ کٲم چھِ اَتھ کَرٕنۍ اَمہِ برونٛہہ کہِ بہٕ کَرٕ فونٹ ایوسم استعمال۔ بہٕ گژھٕ فونٹ ایوسم، ییٚتہِ گوٚو یہِ، اَتہِ اَژٕ بہٕ کوٚت؟ فونٹ ایوسمَس منٛز آسہٕ بہٕ اَتہِ، یہِ فری۔ یہِ چھُ کھُلاوو أسۍ۔ اَتہِ چھِ ویب فونٹس، کیٛاہ چھِ؟ Web fonts. یہِ ویب فونٹ یُس زَن چھُ مےٚ بیسِکلی، یہِ ویب فانٹ کَرٕ بہٕ سورُے کاپی۔ یہِ ویب فانٹ کیٛاہ کَرٕ بہٕ؟ کاپی۔ یہِ چھُنہ سیوٚد فانٹس، یِم چھِ مےٚ ضوٚرَتھ پَتہٕ کُنہِ۔ یہِ کَرٕ بہٕ کٲم، یہِ تُلہٕ بہٕ، بہٕ گژھٕ نٮ۪بَر کیوٚتَن، أکہِ ییٚتٮ۪ن گژھٕ بہٕ نٮ۪بَر، اَتٮ۪ن کَرٕ بہٕ یہِ پیسٹ۔ اَتٮ۪ن کیٛاہ کَرٕ بہٕ یہِ؟ پیسٹ۔ Web fonts. گوٚو ویب فانٹس گژھِ مےٚ آسُن نیٚبرٕ کَنۍ۔ ٹھیٖک؟ یہِ چھُ مےٚ ضوٚرَتھ۔ آوا سَمٕجھ؟ یَس سَر۔ آ، لَگوو مےٚ روٗٹ فولڈرَس منٛز۔ ٹھیٖک، بہٕ کَرٕ وۄنۍ ییٚتٮ۪ن کٲم، اَکھ چیٖز، بہٕ لَگاوٕ وۄنۍ npm کَر ژٕ وۄنۍ اَکھ چیٖز کٲم، رَن، دوٚیِم کَمانٛڈ، ہُہ، کَمپایِل، وۄنۍ کَرٕ بہٕ دۄہَے دۄہَے کَرٕ بہٕ کَمپایِل، ہا؟ سیس کولن واچ اوسا کِنہٕ بیٚیہِ کینٛہہ اوس لیکھِتھ؟ واچ اوس سَر۔ کَمپایِل واچ چھُ لیکھِتھ۔ کَمپایِل واچ چھُنا مےٚ لیوٚکھمُت، یہِ تَتہِ لیوٚکھمُت چھُ، تی چھُ لیوٚکھمُت۔ Compile colon watch. لاگہِ نا وۄنۍ واچ کَرُن۔ یہِ کَرِ سُہ کَنوٲرٹ پانَے یَتھ منٛز، CSS منٛز، کَرِ؟ یَس سَر۔ وۄنۍ بَناوہا بہٕ کینٛہہ، مطلب، بہٕ چھُس دَپان، بہٕ بَناوہا کینٛہہ آیکَنا وایکَنا ہُتہِ وۄنۍ اِنڈٮ۪کسَس منٛز، یہِ مےٚ گوٚژھ یُن پَتہٕ اَتھِ سُہ۔ آو نا اَسہِ یہِ، یہِ بَنوو مےٚ بَٹَن، بَنوو مےٚ یہِ، یہِ کلاس بَنوو مےٚ، بہٕ بَناوٕ ییٚتہِ وۄنۍ، کَرٕ بہٕ أمِس اَکھ چیٖز اَکھ کٲم۔ بَٹَن برونٛہہ بَناوٕ بہٕ ییٚتٮ۪ن، بہٕ بَناوٕ H1 tag, ٹھیٖک؟ H1 تھاوٕ بہٕ، بہٕ حظ کَرٕ اَکھ چیٖز کٲم، سُہ تھاوٕ اَتھ کلاس ٹیکسٹ پرٛایمری، کیٛاہ تھاوٕ؟ اَوا H1۔ تہٕ H1 منٛز لیکھکھ ژٕ کینٛژھا، H1 منٛز لیکھٕ بہٕ اَکھ چیٖز، بہٕ ترٛاوٕ اَتھ منٛز آیکَن گۄڈٕ۔ کیٛاہ ترٛاوٕ؟ I tag سۭتۍ۔ ڈاٹ کلاس، یُس زَن فانٹ آسَمٕکۍ، اگر أسۍ استعمال کَرُن چھُ، تَتھ کیٛاہ لیکھان أسۍ؟ FAS چھِنہ لیکھان؟ ڈاٹ۔ اگر مےٚ سٹار آسہِ کَرُن، اوترٕ کوٚر سٹار، تَتھ کیٛاہ لیوٚکھ مےٚ کلاس؟ FA dash star, یاد چھا؟ سٹار۔ آو نا؟ آ، بس یہِ گوٚو، یہِ چھُ مےٚ فانٹ، بہٕ لیکھٕ اَتٮ۪ن، یہِ چھُ مےٚ فانٹ، ییٚمہِ نٮ۪بر، H1 ییٚتٮ۪ن۔ یہِ ہسا چھُ مےٚ بایا فانٹ ایوسم آیکانس وغیرہ۔ تہٕ اگر بہٕ وٕچھٕ وۄنۍ ییٚتٮ۪ن، آو نہٕ مےٚ فانٹ ایوسم آیکانس، مگر مےٚ نَے آوٕے نہٕ ہُہ سٹار کُنہِ جایہِ اَتھ۔ سٹارس کیٛاہ گوٚو گڑبڑ؟ I class ووٚن اَسہِ، FAS، FAS مطلب گوٚو نا یہِ، FA star, STAR، ٹھیٖک حظ چھُ۔ مےٚ کوٚرا فانٹ ایوسم، کوٚرا مےٚ لِنک؟ تُہۍ وٕچھِو سر۔ یہِ چھا کران واچ گژھان؟ یَتھ حظ چھُ ایرر آمُت، یہِ چھُنہٕ واچ گژھان کِہیٖنۍ۔ Expected colon import. Command C. اَسہِ ما چھِ CSS پٮ۪ٹھ کولن ترٛاوُن؟ کَتہِ تام چھُ اَسہِ کولن گوٚمُت مٔشِتھ، ما چھُ واچٕے کران؟ کَتٮ۪ن چھُ وَنان؟ CSS پٮ۪ٹھ فانٹ ایوسم، یُتھُے أسۍ یہِ اِمپورٹ چھِ کران۔ ییٚتہِ حظ چھُ مےٚ کوٚرمُت واچ، واچ، واچ۔ یَتھ منٛز کوٚرا مےٚ یہِ کٲم؟ اچھا، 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 اچھا۔ أکِس چھِنہ ییٚتٮ۪ن، یہِ کیٛاہ لیکھِتھ ییٚتٮ۪ن؟ CSS folder. ٹھیٖک، ٹھیٖک، ٹھیٖک۔ ٹرمِنیٹ۔ مےٚ کَتٮ۪ن لَگاو یہِ؟ کیٛاہ وَنان؟ نوڈ ماڈیولزن منٛز۔ اچھا، یہِ چھُ یَتھ منٛز اَسہِ گوٚمُت یہِ کٲم۔ سٹار، اَسہِ اِمپورٹ کوٚر نا اَسہِ فانٹ ایوسم SCSS یہِ۔ دوٚیمِس حظ چھُ مٔشتٕے گوٚمُت کولن ترٛاوُن۔ گۄڈٕنِکِس چھُ، یِمن چھُ سارنٕے مٔشِتھ گوٚمُت، چھُنہ؟ یَتھ تہِ چھُنہٕ یہِ کِہیٖنۍ، یَتھ تہِ چھُنہٕ یہِ کِہیٖنۍ۔ Command S. وۄنۍ کَرٕ بہٕ کٲم ییٚتہِ، بہٕ کَرٕ چلاو بیٚیہِ کانٛہہ رَن۔ آ، واچ۔ آو نا وۄنۍ؟ ٹھیٖک، وۄنۍ وٕچھ نا بیٚیہِ تہِ، آو نا یہِ اَسہِ فانٹ ایوسمُک یہِ؟ سٹار۔ یہِ چھُنا پرٛایمری کوٚرمُت اَسہِ چینج ریڈَس، یہِ چھُ یِوان سَمٕجھ، اَتھ چھُنا پرٛایمری بِلوٗ آسان؟ یَس سر، یَس سر۔ یہِ چھُ ہاوان ریڈ کَلر۔ وۄنۍ گوٚو مےٚ فانٹ ایوسم تہِ لِنک۔ یَس سر۔ سمجھ یِوان؟ So that means now I will, if I have to develop a project, nice project on a front end which uses, basically پتہٕ کرو أسۍ ریئیکٹ استعمال۔ یُس اَسہِ فریم ورک لگہِ، that is react. وۄنۍ اگر أسۍ HTML CSS منٛز بوٗٹ سٹریپ پروجیکٹ بناوو، and we will use this as our what, boilerplate. یَتھ منٛز اَسہِ آسہِ سیس فایل، سیس فایل منٛز چھِ بوٗٹ سٹریپ فانٹ آسان سٹایل۔ ژےٚ کۄس چینج چھِ اَنٕنۍ فانٹ آسان، سُہ گوٚو ییٚتہِ اَنٕنۍ چینج۔ ژےٚ چھِ بوٗٹ سٹریپس چینج اَنٕنۍ، سُہ گٔے ییٚتہِ اَنٕنۍ۔ کیٛازِ مےٚ پرٛایمری کوٚر چینج، کوٚر نا؟ پرٛایمری یا مےٚ نہ چھُنہٕ ریڈ ضوٚرَتھ کینٛہہ، مےٚ چھُ بِلوٗ ضوٚرَتھ، فار ایگزامپل، واچ چھُنہ لٔگتھٕے۔ یَس سر۔ تہٕ ٹھیٖک چھا؟ بَنیو نا بِلوٗ؟ یَس سر۔ پرٛایمری کَلر، ییٚتہِ پرٛایمری آسہِ، تَتھ بَنہِ بِلوٗ۔ بَنہِ نا وۄنۍ تھیٖمٕے، ژےٚ کیٛاہ چھِ تھیٖم؟ گوٚو بہٕ ہٮ۪کہٕ چینج کٔرِتھ بوٗٹ سٹریپ پَنٕنۍ مرضی، مےٚ کیٛاہ چینج کَرٕنۍ چھِ۔ کَتھ چھا سَمٕجھ یِوان؟ یَس سر۔ تَمہِ مٔزیٖد تہِ اگر ژےٚ کینٛہہ چینج چھِ کَرٕنۍ، ژٕ کَر یَتھ سٹایلَس منٛز چینج۔ ٹھیٖک؟ یَس سر۔ اگر اَمہِ مٔزیٖد تہِ بیٚیہِ چھُکھ یَژھان کَرُن کینٛہہ چینج، مطلب بوٗٹ سٹریپ وَرٲے تہِ۔ یِتھَے پٲٹھۍ چھُکھ ژٕ یَژھان کَرُن، تہٕ پَتہٕ یہِ کَرَکھ ژٕ یہِ کَمپایِل، یہِ گژھِ کَمپایِل کٔرِتھ بَنہِ یہِ CSS منٛز۔ بَنہِ نا؟ یَس سر۔ واچ لَگاوَکھ، یہِ چھُنہٕ دۄہَے کَمپایِل کَرنٕچ ضوٚرَتھ۔ کینٛہہ۔ یُس چینج کران، سُہ گژھِ پانے ہُہ چینج۔ سُہ وۄنۍ کمپایل کٔرِتھ کرِ سُہ پانے، کرِ؟ یِم چھِ ژےٚ لِنک کٔرمٕژ کٕم؟ CSS file چھِ ژےٚ لِنک کٔرمٕژ۔ فار اِن کیس میپ توتہِ أمِس نو میپ ؤنِو أسۍ۔ وٕچھِو توتہِ أمِس مےٚ۔ اچھا، style.css بنے اَسہِ فونٹ ایوسمس تہِ میپ اوٚنمُت تہٕ ہُہ تہِ میپ اوٚنمُت۔ مےٚ کیٛاہ چلو، کمانڈ کۄس چلو مےٚ؟ سکرپٹس منٛز۔ اے جہانگیرا پاگلا۔ نو سورس ووٚن نا اَسہِ میپ۔ خبر کیٛازِ نو سورس چلہِ نہٕ زَن شاید کِہیٖنۍ، کیٛازِ أمِس آو نا یہِ بیٚیہِ CSS map آو نا؟ So leave it now. So بہٕ چھُس وَنان کہِ مگر ژےٚ لِنک چھے ژےٚ کَرٕنۍ CSS file, چھےٚ نا؟ Yes, sir. This is the file which will be rendered by، اَتہِ چھِنہٕ، یہِ چھُ نارمل CSS یُس بیسِکلی براؤزر سمجھان چھُ۔ یُس ژےٚ یہِ SASS چھُ، یہِ سمجھِ نہٕ براؤزر۔ یہِ چھُ چانہِ خٲطرٕ، ژےٚ چھِ مِلان یہِ پروگرامِنگ انٹرفیس، ژٕ ہٮ۪کَکھ اَتھ منٛز کنڈِشنل لگٲوِتھ، ژٕ ہٮ۪کَکھ مِکزِنز لگٲوِتھ، ژٕ ہٮ۪کَکھ انہیرٹنس کٔرِتھ، تاکہِ ژٕ ملٹِپل کمپلِکیٹڈ فایل بناوَکھ ژٕ پَنٕنۍ۔ سمجھ چھا یِوان؟ مگر سُہ یی نہٕ ژےٚ براؤزرس سمجھ۔ You have to compile it into the CSS file firstly. Got it? اور CSS مِلے ژےٚ سارے چیٖز، ژےٚ مِلیو جاوا سکرپٹ تہِ، سُہ گوٚو یہِ کیٛاہ bundle.min.js یہِ ژےٚ کَرُن چھُ گژھان، ژےٚ مِلیو فونٹ ایوسم تہِ۔ اَمہِ پَتہٕ کیٛاہ چھُ ضوٚرَتھ؟ اَمہِ پَتہٕ چھُ تُلُن تہٕ بَناوُن پروجیکٹ۔ گوٚو پَگہہِ پٮ۪ٹھ لاگو أسۍ پروجیکٹ بَناوٕنۍ، زٕ ترٛےٚ بَناوو، enough. Then we go for the JavaScript. پَتہٕ پَرو أسۍ ریکٹ۔ ییٚلہِ أسۍ ریکٹ سَپداوو، you are a full front end developer. تۄہہِ رُکاوِ نہٕ پَتہٕ کٕہٕنۍ۔ ٹھیٖک چھِ حظ؟ Yes, sir. فِلحال گوٚو یہِ کٲفی تیٚلہِ آز۔ سَمجھ چھا یِوان کِنہٕ نہ؟ باقٕے سہلٕے۔ Yes, sir. اَتھ چھِ مگر پرٛیکٹِس کَرٕنۍ تھوڑا، یہِ چھُنہٕ حظ نوٚو۔ ٹایپ سکرپٹ چھا اَتھ منٛز یِوان؟ ہاں؟ Type script.